السلام علیکم وامیر چھم تو سری اسیو ٹھیک یہ مکان یس تو ونکس وچھان چھ یہ چھ حد کھت زیادہ وری پرون تہ دلچسپ کتھ چھ یہ زی یت مکانس بناونس من چھ لگمت لچھ واد ٹھون تم کتھ خاطر شامت استعمال کرن تہ لگ تہ پائی تھوڑا برہ پامت پکت تہ مگر یتت یسو یہ ون زی یہ مکان ہاون برہ کریو تہ انداز زی یت ست پوہر تہ ست تاخ مکانس من کتہ کمرہ ہیکن اسیت اخ انداز کریو یہ چھ یم مکانچ اینٹرنس داخل یپری گسان تو داخلس من آمت یہ ایکسٹرا یت لاگن درواز البتہ اندرم اس مین درواز اوسمت سوی درواز اس ہت وری بروہ یت لاگن اس آمت اچھا جناب یم مکانک کارگرن تت وقتس مز یم کس دروازس پہ تاریخ تہ درج کورمت اس نسہ ڈی کوڈ ہو کرت کی تہ تو سی ونو تہ یہ زی مکان چھ غلام نبی شاہ تو غلام محمد شاہ صبنی فیملی کنوہ شیتھ دُستس مز ہلدرجو ژیرو نام کس مالکس نش ہوتمت ازکس یت ویڈیوس مز کرناو تہ سر یم ست پوہر تو بی ست تاخ مکانچ ولو یم چھ ہیر یم کیسن یمن پرانین مکانن مز اس وچھت ہیکو البتہ یوز زن ایستھیٹکس پیٹھ آرائشی پیٹھ دھیان چھ آمت دن سہ ہیکو تہ وچھت تہ تت زمانس مز بجلی ہند یہ سسٹم یم سوچ یم چھ پران زمانک سوچ تہ ہتھ وری برونہ یا پنژہ وری برونہ یم ساتن یم لاگن آسن آمت تہ تم سات چھ اوسمت یت مکانس مز یم پاورک نظام تھاونہ آمت تو ہیکو ختم بند امیک وچھت یہ کچا آرائش سان آمت بناونا یہ چھ تریم پوہر تو یت پوہرس تہ وچھو تہ یم چھ لب تو یت مز چھ بڑا خاص چیز مے تہ ہاون سہ گو جناب اکہ یہ رنگ اکہ ہیو رنگ اخ چھ یم سائڈ یہ رنگ تو بی چھ یہ یت لب مز ہم سائڈ یہ رنگ تو اس پرس یت بسن والن زی یم رنگس کیا چھ یمن ہنز کیا کام چھ تو یمن تہ چھ ون آمت زی یم رنگس چھ آس مز استعمال یوان کرن پلو لٹکاونہ باپت تو یہ کھت حدس تان چھ صحیح تہ آو ون تو اس واتنو تہ تانیت تتھے پٹھ یت کھ اس ون آو تو البتہ یمیک وچھو تہ نقشہ سہ چھ بڑ بہترین تو تہ وچھو یم سات اس ہیور ہیور کھسو یمن تالون ہنز یس زن ہائٹ چھ یمن ہنز یس اونچائی چھ سہ گژھ کم تو امیک ثبوت مل تہ ویڈیوس مز بروہ کن پکت فی الحال وچھو تہ یت مز کت پٹھ آمت یہ کمرہ بڑ بہترین تہ آرائش سان بناونہ سو وہ کھسو اس بیکس پوہرس تو یم چھ تم تاخ یم گاش باپت استعمال چھ اسمت آسان کرنے یوان تو یمن چونکہ یمن ہیرن پیٹھ چھ اسمت انہ گٹ آسان تہ ام چیزک خاص خیال تھوت چھ یم دار باضابطہ طور تھاونا آمت تاکہ ہیور کھسنس مز گژھنہ کانسہ دقت گژھن کیہ تہ تہ ونی اژو کمرس مز تہ وچھو امہ کمرک ڈیزائن تہ بڑ باریک بینی سیت آمت کام کرنا یہ چھ جناب من امیک درواز دروازس تہ وچھو تہ بڑ بہترین پٹھ ڈیزائن بنوت تہ اندر یتھے اس اژان چھ واو امیزنگ ختم بند یم کمرک یم کمرچ یم لب تہ یم کمرک یہ خاص حصہ یت وروسی اس ونان یہ وروسی متعلق ون بہ ضروری تکیاز یمن سانین یمن بچن یا نئی جنریشن نئی پی ڈی آس نہ پائی ات وروسی متعلق کی تہ تکیاز یہ چھ واریاہ پرون کانسیپٹ کشیر کتہ چالاک کشیر کتہ ذہین تہ انجینئرڈ مائنڈک چھ اسمت تہ ونکس تہ چھ ماشاء اللہ سہ ہیکو تہ تمیک ثبوت یتت ملت اس یہ وروسی چھ ات مز یم ساری یہ چھ میک شفٹ اس آسان کمرن ہند مے چھ تگان یہ بند کرن کی تہ البتہ اخ ہیکو ہوت اتھے پاٹھ یم ساری یم پٹ بون وسان تہ یہ چھ دیو کمرو بدل اخ کمرہ بنان تہ یم ساتن
زٕ کَمرٕ آسان الگ الگ پرٛایویسی اِشوٗز تَتھ زَمانَس منٛز تہِ ٲسۍمٕتۍ تہٕ سٲنِس یَتھ زَمانَس منٛز تہِ چھِ پرٛایویسی تقاض اَسہِ تہٕ تَمہِ ساتہٕ چھِ ٲسۍمٕتۍ یِم وُروٗسی ہِنٛدۍ یِم پٔٹۍ بنٛد یِوان کَرنہٕ تہٕ ییٚمہِ ساتَن اَسہِ وۄنۍ یہِ اَکُے روٗم آسہِ ہے بَناوُن آسان یِم وُروٗسی آسہٕ یِوان ہیوٚر کُن بنٛد تھاونہٕ تہٕ یَتھ ہِیِس حِصَس منٛز تہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ کوتاہ کُشادٕ کَمرٕ چھُ تہٕ یَتھ کۭژاہ یہِ کیٛاہ وَنہٕ بہٕ چھُس ییٚتہِ بِلکُل مےٚ چھِنہٕ الفاظٕے سَمان زِ بہٕ کِتھ کٔنَتھ کَرٕ تعٲریٖف یِمَن کٲرۍگَرَن ہِنٛدۍ یِمو یُتھ مکان تَتھ زَمانَس منٛز چوٗنٛکہِ اَسہِ ہووُ تۄہہِ گیٹسٕے پٮ۪ٹھ اَمیُک ڈیٹ یُس نہٕ اَسہِ سَمٕجھ آو کینٛہہ تہِ اگر کٲنٛسہِ سٲنِس وٕچھَن وٲلِس سُہ ڈیٹ ڈی کوڈ تۄہہِ کَرُن تہٕ أسۍ گژھو واریاہ زیادٕ خۄش تِکیٛازِ اَسہِ ہیوٚک نہٕ اٮ۪کزیکٹ ڈیٹ ییٚمہِ مکان کہِ تعمیٖرُک تۄہہِ تانٮ۪تھ واتنٲوِتھ کینٛہہ أسۍ چھِ اَلہٕ پَلہٕ وَنان زِ 100 ؤری کھۄتہٕ زیادٕ پرٛون ہیٚکہِ یہِ مکان ٲسِتھ البتہ یُس تہِ یَتھ منٛز کٲم چھےٚ چاہے سُہ ختم بنٛدٕے چاہے سُہ دارٮ۪ن ہِنٛز کٲم چھےٚ چاہے سُہ یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن یِمَن شیٖشہِ خانَن ہِنٛز کٲم چھےٚ سۄ چھَس پرٛٲنۍ تَتھ منٛز چھَنہٕ کٕہٕنۍ ردو بدل کَرنہٕ آمٕژ تہٕ سۄ چھےٚ تٔتھۍ ہایٹہِ منٛز یَتھ ہایٹہِ منٛز سۄ تَتھ زَمانَس منٛز بَناونہٕ ٲس آمٕژ یِمہٕ چِٹکہٕ یِم چھِ پرٛانہِ زَمانہٕ چھِ اَسہِ یِم چِٹکہٕ تہٕ یِہُنٛد ڈِزاین چھُ بِلکُل الگ یِمَن تھپَن ہُنٛد ڈِزاین چھُ الگ تہٕ تَتھ دورَس منٛز تہِ چھِ ٲسۍمٕتۍ أسۍ یِم ایلِمٮ۪نٛٹٕس کَران استعمال یِمَن دارٮ۪ن یَلہٕ تھاونہٕ باپَتھ تہٕ پَتہٕ وٕچھِو یِمَن لَبَن ہُنٛد ڈِزاین یِہٕنٛز لیٲرٕس اَمیزِنٛگ اِنسان سٕنٛز عقل چھِ بِلکُل دنٛگ گژھان ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ پرٛٲنۍ یِم اَساسہٕ سانٮ۪ن پُرکھَن ہِنٛدۍ تہٕ ؤلِو وۄنۍ پَکو أسۍ یَتھ پورشَنَس کُن تہٕ یَتھ منٛز چوٗنٛکہِ ختم بنٛدٕے چھِ یَتھ منٛز واریاہ زیادٕ کٲم آمٕژ کَرنہٕ تہٕ أسۍ چھِ یَژھان زِ یہِ باریک بینی ہِنٛز کٲم وٕچھِو تُہۍ أزکِس یَتھ ویٖڈیوَس منٛز تہٕ ؤلِو وۄنۍ پَکو أسۍ بیٚکِس کَمرَس کُن تہٕ سو دِس اِز اَ نٮ۪کٕسٹ روٗم یَتھ روٗمَس منٛز تہِ چھِ اَمیزِنٛگ کاریگٔری یَتھ منٛز تہِ بِلکُل الگ ختم بنٛد تہٕ یَتھ ختم بنٛدَس خٲطرٕ چھےٚ یہِ خاص کَتھ زِ اَتھ واٹھ کَرنہٕ باپَتھ چھُ لایِم تہٕ بیٚیہِ ٹھوٗل استعمال آمٕتۍ کَرنہٕ یُس زَن مےٚ تۄہہِ سٹاٹِنٛگ پویِنٛٹَسٕے پٮ۪ٹھ ووٚن یَتھ ویٖڈیوَس منٛز زِ ٹھوٗلَن ہُنٛد استعمال چھُ آمُت کَرنہٕ اَکھ ییٚمہِ کِس کٕنَس منٛز تہٕ ییٚمہِ کِس ختم بنٛد کِس واٹھَس منٛز تہٕ یہِ ٲس کٲرۍگٔری تہٕ تِمَن یِمو یِم یِتھۍ شاہکار بَنٲومٕتۍ چھِ اللہ تعالیٰ کٔرِن تِمَن جنت الفردوس عطا تِمَن کٔرِن سُہ عالم رُت یہِ سایڈ ہی وٕچھو وۄنۍ یَتھ منٛز کیٛاہ چھُ سو تُہۍ ہیٚکِو اَکھ اَنداز کٔرِتھ یا تُہۍ ہیٚکِو پانَے کٔرِتھ اَتھ مُقابلہٕ زِ ہُہ کَمرٕ ییٚمہِ ساتہٕ وٕچھ اَسہِ تَتھ ٲس اَکہِ قٕسمٕچ دٲر تہٕ یَتھ کَمرَس چھےٚ بِلکُل تَمہِ نِش الگ دٲر تہٕ یَتھ منٛز تہِ چھِ بَڑٕ یِم شیٖشہِ خانہٕ آمٕتۍ تھاونہٕ تَمِکۍ یِم دیوار تہِ چھِ یِم چھِ فِنِشٕڈ یَتھ منٛز چھَنہٕ کٕہٕنۍ تہِ یہِ ردو بدل کَرنہٕ آمٕژ تہٕ صرف چھُ یُتُے یوت چیٖز یُس زَن ییٚمہِ اَنٛدٕ اَتھ یِم واڈروبٕس چھِ تِم چھِ نَیہِ زَمانہٕ کہِ تقاضہٕ مُطٲبِق آمٕتۍ تھاونہٕ چوٗنٛکہِ ییٚلہِ تَمہِ ساتَن یَتھ سٕپیس ٲس تھٲومٕژ تِمو ییٚمہِ مکان کیو بَناوَن والیو تیٚلے ہیوٚکھ یِمو تَتھ منٛز ایڈِشَن کٔرِتھ باقٕے یۄس تہِ کٲم سۄ چھےٚ واریاہ زیادٕ ماینیوٗٹ تہٕ تَتھ منٛز چھِ کٲرۍگٔری سانٮ۪ن یِمَن پُرکھَن ہِنٛز سانٮ۪ن کٲشرٮ۪ن ہِنٛز دوٗری یِوان اَتھِ مےٚ ووٚن حظ برونٛٹھٕے زِ ییٚمہِ مکانُک پرٛٮ۪تھ کانٛہہ چیٖز وٕچھنَس چھُ الگ مَزٕ تہٕ الگ لُطُف تہٕ اَکھ الگٕے احساس چھُ اِنسانَس گَنان یِتھ پٲٹھۍ أسۍ وٕنکٮ۪س کھڑا چھِ یہِ چھِ ہیر اَمِچ یَتھ ہیرِ منٛز تہِ چھِ آمٕتۍ باضٲبطہٕ یِم سیرِ سانہِ استعمال کَرنہٕ یَتھ منٛز ہیٚکِو تُہۍ یہِ باضٲبطہٕ وٕچھِتھ یہِ چھِ سیٖر آمٕژ لاگنہٕ یِم چھِ 1, 2, 3, 4, 5, 6 سیرِ چھِ آمٕژ بیٚیہِ چھِ فُٹ آمٕژ یَتھ أکِس پٲوِس منٛز بَناونہٕ تھاونہٕ تہٕ عقل چھِ یہِ سونٛچان زِ کِتھ کٔنَتھ ٲس تَتھ زَمانَس منٛز یہِ سیرِ کٲم یِمَن ہیرَن پٮ۪ٹھ یِوان کَرنہٕ آز ییٚمہِ ساتہٕ أسۍ ہیر چھِ بَناوان تَتھ چھِ أسۍ سیٖمَٹھ ترٛاوان تَتھ چھِ أسۍ شِستٕر ترٛاوان تہٕ تَمہِ پَتہٕ چھِ سِلیب ہِنٛدِس صوٗرتَس منٛز سۄ ہیر أسۍ کھالان مگر ییٚمہِ ساتَن نہٕ سیٖمَٹھ اوس ییٚمہِ ساتَن نہٕ تِم چیٖز اَسہِ اٮ۪ویلیبٕل ٲسۍ یِم ہیرِ آمژٕ کھالنہٕ یِم زَن وٕنکٮ۪س تہِ بِلکُل دَرِ چھےٚ تہٕ یِمَن پٮ۪ٹھ چھُ ہٮ۪کان اِنسان آرام سۭتۍ پٔکِتھ
یہِ چھُ ییٚمہِ سَتھ پوٚہر مکانُک پٲنٛژِم پوٚہر تہٕ یوٚت أسۍ وٕنکیٚس ژاو یہِ چھُ بَڑٕ سپیشَل تہٕ بَڑٕ دِلچَسپ جاے تِکیازِ یَتھ پٲنٛژمِس پوٚہرَس پٮ۪ٹھ چھُ اوسمُت میک شِفٹ کِچَن تھاونہٕ آمُت یعنی کہِ دامبٕرۍ کُٹھ تہٕ یَتھ منٛز تہِ چھُ دامبٕرۍ کُٹھ سُہ تہِ ہاوو تۄہہِ أسۍ تہٕ وَننہٕ چھُ یِوان زِ رٮ۪تہٕ کالہِ چھِ ٲسۍمٕتۍ یَتھ منٛز بَسَن وٲلۍ ییٚتھۍ پٲنٛژمِس پوٚہرَس پٮ۪ٹھ اَتھ کِچنَس منٛز کھَسان تہٕ ییٚتہِ چھُ دان تہِ ؤلِو أسۍ وٕچھو فِلحال گۄڈٕ دانٕے تہٕ دانَس کُن یۄس اٮ۪نٹرٛنٕس چھِ سۄ تہِ چھِ بَڑٕ بیوٗٹِفُل سۄ چھِ بَڑٕ دِلچَسپ سۄ چھِ بَڑٕ خوٗبصوٗرت یِم زٕ چھِ یَلہٕ گژھان تہٕ تمہِ پَتہٕ چھِ أسۍ اَژان دانَس کُن تہٕ یہِ چھُ دان تہٕ یَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ باضٲبطہٕ دان تہِ چھُ تٔتھۍ ہایٹہِ منٛز تٔتھۍ صوٗرتہِ منٛز اَتھ سۭتۍ چھَنہٕ کٕہٕنۍ تہِ چھیڑ خٲنی کَرنہٕ آمٕژ تہٕ مرحبا تہٕ آفریٖن یَتھ مکانَس منٛز أزکِس وقتَس منٛز لَسَن بَسَن والٮ۪ن تِکیٛازِ تِمو چھُنہٕ کُنہِ تہِ چیٖزَس سۭتۍ کانٛہہ تہِ چھیڑ خٲنی کٔرمٕژ تہٕ یہِ مکان چھُ بِلکُل تٔتھۍ ہایٹہِ منٛز تھوٚومُت یَتھ ہایٹہِ منٛز یہِ تِمو ہیوٚتمُت چھُ سَنہٕ 1972 منٛز تہٕ وٕچھو یہِ چھُ اَسہِ بُخٲرۍ اَتھ بُخارِ پٮ۪ٹھ چھِ باضٲبطہٕ یِم شَلَف تہٕ یِم شَلَف تہِ چھِ بَڑٕ خوٗبصوٗرت طٔریٖقَس منٛز بَناونہٕ آمٕتۍ اَتھ منٛز آسان یِم بانہٕ وانہٕ تھاوان تہٕ یَپٲرۍ تہِ چھِ اَتھ سپیس تہٕ اَتھ سپیس منٛز تہِ چھُ اَسہِ یُس زَن زوٗنہٕ ڈَبہٕ چھِ تُہۍ کٔرِو بَس خیال کٔرِو یَتھ کِچنَس منٛز یَتھ دامبٕرۍ کُٹھِس منٛز ییٚمہِ ساتہٕ چایہِ کَپ رٔٹِتھ آسہِ ہے نَفر نیران اَتھ زوٗنہِ ڈَبہِ پٮ۪ٹھ تہٕ تَتہِ آسہِ ہے سُہ نوش فرماوان تہٕ فیٖلِنٛگ کیٛاہ آسہِ ہا آسان تہٕ تَتھ مَزٕ کیٛاہ آسہِ ہے آسان تہٕ یہِ تہِ چھےٚ بیٛاکھ اَکھ سپیس بیٛاکھ اَکھ سایڈ ییٚمے دامبٕرۍ کُٹھیُک تہٕ مٲنۍتو یہِ چھُ لۄکُٹ مۄکُٹ میوٗزیَم اَسہِ وٕنکٮ۪س سِکریٖنَس پٮ۪ٹھ یُس زَن وٕچھان چھُو تُہۍ یِمَن ہِنٛز ہانٛکلہٕ یِمَن ہِنٛدۍ پرٛٮ۪س یِم چھِ سارے تِم چیٖز یِم پرٛٲنِس زَمانَس منٛز اِستعمال ٲسۍ یِوان پرٛون زَمانہٕ گوٚو سٮ۪ٹھاہ میون غرض چھُ شیٖتہِ پٮ۪ٹھٕ 7 ؤری پرٛٲنِس وقتَس منٛز چھِ ٲسۍمٕتۍ یِم چیٖز اِستعمال یِوان کَرنہٕ تہٕ تِم چھِ وٕنکٮ۪س باضٲبطہٕ وٕنکٮ۪س تُہٕنٛدِس سِکریٖنَس پٮ۪ٹھ وٕنکٮ۪س چھِ أسۍ شیٚمِس پوٚہرَس کُن کھَسَن وٲلۍ مگر یِم ییٚتہِ بَسَن وٲلۍ چھِ تِہٕنٛز چھِ اَسہِ یہِ راے زِ أسۍ گژھو پنٛنہِ رِسکہِ پٮ۪ٹھ تِکیٛازِ یُکُن چھِنہٕ یِم زیادٕ کھَسان کینٛہہ یُکُن چھِنہٕ یِم زیادٕ نظر دِوان کینٛہہ تہٕ أسۍ کَرو کوٗشِش أسۍ وٕچھو أسۍ کوٚتتھ تانۍ ہٮ۪کو وٲتِتھ تہٕ سَرسٔری طور کَرو کوٗشِش ہاونٕچ زِ ییٚمیُک نقشہِ ہیوٚر ہیوٚر یوٗتاہ أسۍ کھَسو سُہ کوتاہ چھُ بَدلان اَسہِ چھُ تہِ غرض ؤلِو یہِ چھُ ییٚمہِ مکانُک شیٚیِم پوٚہر تُہۍ ہیٚکِو وٕچھِتھ یوٚتتام کھَسان کھٔژ مےٚ شانٛش تہٕ مگر مکان چھُ تۄہہِ ہاوُن تہٕ یہِ چھُ شیٚمہِ پوٚہرُک اَکھ کَمرٕ تہٕ یَتھ منٛز یُس زَن بہٕ وَنان اوسُس صحیح یہِ ہایٹ یۄس زَن یہِ تھَزَر چھُ کَمرَن ہُنٛد سُہ چھُ کَم گژھان تہٕ اَمیُک کیٛاہ ہیٚکہِ وجہ ٲسِتھ اَسہِ ہٮ۪کَن یِم اِنجیٖنیٲرٕس ؤنِتھ تِم ہٮ۪کَن بہتر سَمجِتھ تہٕ ییٚتہِ تہِ وٕچھو تُہۍ یَتھ پوٚہرَس پٮ۪ٹھ تہِ چھِ ٲسمٕژ بِجلی واتناونہٕ آمٕژ تہٕ فِلحال کھَسو أسۍ ہیوٚر یہِ چھُ ییٚمہِ مکانُک سٔتِم تہٕ ٲخری پوٚہر تہٕ یَتھ پوٚہرَس پٮ۪ٹھ وٲتِتھ چھُ فِضا الگ احساس الگ تہٕ مَزٕ الگ ییٚتہِ تہِ ہٮ۪کو أسۍ سورُے یہِ نازُک محلہ وٕچھِتھ ییٚمِکۍ طرزِ تعمیٖرٕکۍ یِم مکان یَتھ نازُک محلَس منٛز چھِ بَنٲوِتھ تِم ہٮ۪کو أسۍ ییٚتہِ پٮ۪ٹھ وٕچھِتھ تہٕ اَسہِ چھُ ییٚتٮ۪تھ یہِ مسجِد شریٖف نازُک محلٕچ یہِ ہٮ۪کو أسۍ وٕچھِتھ تہٕ نظارٕ چھُ ییٚمہِ سٔتمہِ پوٚہرُک سُہ چھُ بِلکُل الگ سُہ چھُ بِلکُل دِلچَسپ تہٕ سُہ چھُ واریاہ زیادٕ خۄش کَروُن ییٚمیُک جنٛگلہٕ سُہ چھُ بِلکُل تِتھَے کَنہِ یہِ چھُ سۄ لَکٕر یۄس 7 ؤری پَتہٕ تہِ پنٛنِس تٔتھۍ شانہٕ شوکَتَس منٛز موٗجوٗد چھِ ٹوٹلی دنٛگ چھُس بہٕ وٕنکٮ۪س یہِ مکان وٕچھِتھ أسۍ ہٮ۪کو نہٕ تۄہہِ سٲری کَمرٕ ییٚمہِ مکانٕکۍ ہٲوِتھ کینٛہہ تہِ تِکیٛازِ خٲلِس چھِ یَتھ مکانَس منٛز یِمَن 7 پوٚہرَن اَندَر 27 کَمرٕ
تہٕ اَسہِ پرٛژھاو سوال برونٛٹھٕے زِ یَتھ منٛز کۭتیاہ کَمرٕ ہٮ۪کَن ٲسِتھ تہٕ وٕچھو وۄنۍ پانَے انداز کٔمۍ سُنٛد چھُ اوسمُت برابر گوٚمُت تہٕ وۄنۍ چھُ اَسہِ ہاوُن سُہ پۄہَر تۄہہِ یُس ساروی کھۄتہٕ خاص چھُ تہٕ اَسہِ وٕنۍکٮ۪س ہاونَے چھُ پٔکِو اچھا جِناب یوٚتام أسۍ ییٚمہِ مکان کِس بیسمٮ۪نٛٹَس یعنی کہِ انڈَر گرٛاوُنٛڈ فٕلورَس پٮ۪ٹھ واتو تۄہہِ وَنہو یہِ کَتھ تہِ زِ واریاہَن ؤرۍیَن چھُ ییٚمہِ مکانٕکۍ گۄڈنِکۍ تہٕ دوٚیِم پۄہرَن سہلاب وٕچھمُت تہٕ کیٛاہتام کٲرِگٔری چھےٚ سانیو تِمو وۄستادو کٔرمٕژ تَمہِ ساتَن ییٚمہِ سۭتۍ ییٚمہِ مکانٕکۍ گۄڈنِکۍ زٕ پۄہَر آبَس منٛز آسنہٕ باوجوٗد تہِ وٕنۍکٮ۪س تہِ پنٛنہِ مضبوٗطی سۭتۍ کھڑا چھِ تُہۍ ؤنِو اَسہِ کَمٮ۪نٛٹ باکسَس منٛز زِ یُتھ اثاثہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ بَچٲوِتھ یِنہٕ واجنہِ جَنریشنہٕ خٲطرٕ ؤلِو یہِ چھُ ییٚمہِ مکانُک انڈر گرٛاوُنٛڈ تہٕ انڈر گرٛاوُنٛڈ چھُ تھوڑا جُکِتھ پٮ۪وان پَکُن تُہۍ ہیٚکِو وٕچھِتھ ییٚمیُک انڈر گرٛاوُنٛڈ یہِ چھُ آمُت پَتہٕ سیٖمٹو بَناونہٕ تاکہِ پایدٲری تہٕ یَتھ چھِ آمٕتۍ یِم سٔریہِ ترٛاونہٕ یَتھ چھِ آمٕتۍ ییٚمہِ اَنٛد چھُ اَتھ تُہۍ ہیٚکِو وٕچھِتھ یہِ چھُ اَتھ پَنُن ڈِزاین ییٚتھۍ منٛز چھِ آمٕتۍ ٹھوٗل استعمال کَرنہٕ تہٕ ٹھوٗلو سۭتۍ چھِ یِم سانہِ یِم کَنہِ بنٛد آمژٕ کَرنہٕ تُہۍ وٕچھِو یِمَن ہِنٛز گَرٲے چھِ الگ تہٕ یِمَن ہُنٛد لاگنُک ڈھنٛگ چھُ الگ تہٕ یہِ وٕچھِو تُہۍ تہٕ یَپٲرۍ چھُ اَتھ بیٛاکھ سایڈ تہٕ یِم چھِ تِمَے ستوٗن سُے شِستٕر ییٚمہِ سۭتۍ اَتھ مکانَس پایدٲری چھِ یِم شِستروٗ یِم تھَم چھُو تُہۍ وٕچھان یہِ چھُ کَمَرشَل یوٗز خٲطرٕ کَم پَہمَتھ گژھان یہِ چھُ زیادٕ تَر یِمَن سانٮ۪ن کٔدلَن منٛز استعمال گژھان تہٕ یِم چھِ آمٕتۍ خصوٗصی طور نٮ۪برٕ پٮ۪ٹھ منٛگناونہٕ تاکہِ یَتھ مکانَس گژھِ یُس زَن بُنیاد چھےٚ سۄ گژھِ مضبوٗط تِکیٛازِ ہَتھ ؤری ییٚمہِ ساتہٕ أسۍ وَنان چھِ یہِ چھُنہٕ مقوٗل آسان زیبہِ کوٚڑ ہَتھ ؤری ییٚمہِ مکانَن آسَن تہٕ خبر کۭژاہ پُہہِ وٕچھمَژٕ تہٕ یہِ مکان تہِ وٕچھِ اِنشاء اللہ وارٕ کارٕ ییٚمہِ برونٛہہ تہِ خبر کۭژاہ پُہہِ تہٕ سُہ مضبوٗطی سُہ محبت تہٕ سُہ لگاو یَتھ مکانَس سۭتۍ برقرار تھاونہٕ باپَتھ چھُ ییٚمہِ مکان کیو مٲلکو یَتھ یہِ سِسٹَم لوگمُت تاکہِ مضبوٗطی گژھِ واریاہ زیادٕ بہتریٖن ییٚمہِ مکانٕچ تہٕ یَتھ مکانَس چھِ یہِ تہِ خصوٗصیت زِ یہِ چھُ ژورِ پٮ۪ٹھ پانٛژنٕے مَرلَن پٮ۪ٹھ کھڑا آمُت کَرنہٕ ییٖژَن کَمَن مَرلَن پٮ۪ٹھ یوٗتاہ عٲلیشان مکان بَنٲوِتھ تہٕ پَتہٕ یوٗتاہ تَتھ منٛز آرکِٹیٚکچرَل سُہ سِسٹَم تھاوُن پرٛٮ۪تھ کُنہِ چیٖزُک خیال تھاوُن یہِ چھےٚ أکِس کٲرِگَر سٕنٛزٕے کٲم تہٕ آز چھِ أسۍ یِمَن کٲرِگَرَن سَنہٕ 2023 منٛز سلام کَران جِناب یہِ ٲس أزکِس ویٖڈیوَس منٛز سَتھ پۄہَر تہٕ سَتھ تاکھ مکانٕچ سٲل تۄہہِ کٔرٕو یہِ سٲل تۄہہِ کِژھ باسیٚو اَسہِ ؤنۍزیو کَمٮ۪نٛٹ باکسَس منٛز تہٕ اگر تۄہہِ باسان چھُو یہِ زِ یہِ مکان گژھن زیادٕ کھۄتہٕ زیادٕ لُکھ وٕچھِنۍ تیٚلہِ کٔرۍزیو شِیَر مگر یہِ ویٖڈیو اَنٛد کَرنہٕ برونٛہہ وَنہٕ بہٕ یہِ کَتھ زِ گۄڈٕ پۄہَر ہوو نہٕ اَسہِ ییٚمہِ مکانُک اَمے موٗجوٗب کینٛہہ تِکیٛازِ تِمَن منٛز چھِ فیملیٖز بَسان تہٕ أسۍ چھِ پرٛایویسی ہُنٛد واریاہ زیادٕ دھیان تھاوان تہٕ باقٕے ترٛیٚیِم ژوٗرِم پٲنٛژِم شیٚیِم تہٕ سٔتِم تہٕ تَتھ سۭتۍ سۭتۍ گرٛاوُنٛڈ فٕلور یُس زَن اَنڈَر گرٛاوُنٛڈ چھُ ییٚمہِ مکانُک تِم سٲری پۄہَر ہٲیِو اَسہِ تۄہہِ أزکِس ویٖڈیوَس منٛز بَس یُتُے سَمکھو بیٚیہِ کُنہِ ویٖڈیوَس منٛز توٚتام تُہۍ تہٕ ٲسۍ خۄدایَس حوالہٕ